Şalvarımız süper tason. Nazgay şiir satat var ya sen mi gömüyor ya sütten ki ben galakçar katı yet sütten. Aşağı mol mol işte karan ya sütten bond. Tu mol ko aşti yet patır preçe taç patır bot aşti yet karan sütten. Kaam o sasan gördükken var ya nas kaam o sasan asıl. Ama numanga num zıpans 5-8 var ya işte lakbak total hasna sike. Kuş saat yuvan mol kuş saat mi kihi. Aşırı yata sasan kaam şehir yata sasan bihet pat. Agar ya işte trayok center ki kunjayan aşgos yok. کانہ امداد واتن کانہ کام واتن اس پہ پھبان کہین یہ کر غلب مگر سن اڑو تو اڑو ٹکٹر اڑو گاڑی اڑو کیا تھا مز کم روزک کم مگر یل مال ووت سینٹر اس کیا انو ات نہ مدد کس آئی آئی مزور دہ اگر کور کپڑ پیسا ونو تھی تر مزور امداد مزور باقی نہیں امداد کان مےٚ اوس بابہٕ صٲبٕے کَران یہِ کار پَتہٕ ووٚن مےٚ یہِ کار کھٮ۪ن زایو دوٚپُن یہِ اوس گاندھی جِیَن فِلحال کھُلمُت یہِ کار پَتہٕ پیوٚو ناوَت گاندھی آفِسَن دیُت گورمٮ۪نٛٹَن اوکُن واریاہ تَوجوٗ یعنے کہِ یَتھ علاقَس کَران سٲری ووٚوُر لُکہٕ ہَتھ زٕ ہَتھ ٲسۍ کَران یہِ کٲم وۄنۍ ووت اَتھ یہِ زٕ ژور ؤری گورمٮ۪نٛٹَن اوکُن توجوٗ دیُت نہٕ خاص کینٛہہ یہِ چھُ دۄہ کھۄتہٕ دۄہ ڈِوان یہِ کار وۄنۍ ٲسۍ یہِ ہینٛڈلوٗم کاپریشَن چَلان اَتھ تہِ ٲسۍ واریاہ ڈِمانٛڈ اَتھ تہِ چھُ مَژامَژا منٛز نَفَر ترٛےٚ کَران ژور کَران کٲم تہٕ یِمَن ژورَن نَفرَن تہِ چھُنہٕ روزگارا بَنان کینٛہہ ؤریَس منٛز چھُ کوٚرمُت اَسہِ کامہِ رٮ۪تھ کاہ رٮ۪تھ اوس اَسہِ بِہِتھ یِمو اوس یہِ بَنومُت یہِ محکمہ اَتہِ ٲس را مِٹیٖریَل یِمَے اَنان وٕنکٮ۪س دیُت نہٕ گورمٮ۪نٛٹ اوکُن توجوٗ کینٛہہ کہِ لِہٰذا چھِ أسۍ چھِنہٕ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ ہٮ۪کان یہِ کٔرِتھ کیٛازِ دۄہ موٚزوٗر کیٛاہ کَرِ پنٛنِس کۄٹھٮ۪ن پٮ۪ٹھ کار اَتھ چھِ لَچھَن ہِنٛز کٲم اَتھ چھُنہٕ ہَتَن ہِنٛز کٲم کینٛہہ ساسَن ہِنٛز کٲم چھِ لَچھَن ہِنٛز کٲم بہٕ ہٮ۪کہٕ ہا وٕنہِ تہِ کوٗتاہ تانۍ آسہِ مےٚ صحت بہٕ ہٮ۪کہٕ ہا وٕنہِ تہِ چَلٲیِتھ لِہٰذا چھُنہٕ اَسہِ کٲما بَنان کینٛہہ تہٕ أسۍ چھِ بیکار وٕنکٮ۪نَس وۄنۍ زَن کَرٕ ہا بہٕ بَدَل کانٛہہ کٲم مگر تَتھ لایق چھُسٕے نہٕ بہٕ گوٚو مَسلہٕ چھُ اگر چھانہٕ کٲم کَرو تیٚلہِ کٲم وۄنۍ چھِ مےٚ تہِ نٔو ہیٚچھِنۍ بہٕ کُس کار ہیٚچھِ بہٕ تہٕ وۄنۍ کَرٕ بہٕ سُہ کار اگر گورمٮ۪نٛٹ وٕنہِ تہِ توجوٗ پھِرِ ہا بہٕ اوسُس شُکُر گُزار کہِ بہٕ ہٮ۪کہٕ ہا بیٚیہِ تہِ یہِ کٲم برونٛٹھ پَکنٲیِتھ ہمارے گاؤں میں ہی اندرا میں تھا وہ ہینڈ لوٗم کارپوریشن سٹیٹ ہینڈ لوٗم کارپوریشن وہ بہت بڑا مزے میں چلتا تھا پہلے مگر انہوں نے مطلب زیادہ کام ہم نے انہیں کے کیا اب بیچ بیچ میں ہم کرتے ہیں وہ پرائیویٹ لوگوں کی کرتے ہیں پرائیویٹ تو تھوڑا تھوڑا مجھے بھی شوق ہوا تھا بعد میں میں نے بھی یہ کام سیکھا تو ان دنوں یہ بڑے مطلب مزے میں یہ کام چلتا تھا پورا علاقہ یہ کام کرتا تھا مگر نامعلوم حالات کی وجہ سے پتہ نہیں دن بدن یہ ڈوبتا جاتا ہے آگے جاتا نہیں مسئلہ یہ ہوا کہ سر ہم بے روزگار ہو گئے ہیں یہ لوگوں نے دوسرا دوسرا کام سیکھا دوسرا کام کیا ان کی طرف اب کوئی دیکھتا نہیں کہ یہ ہمارے گھر میں ہی دیکھے گا بس پہلے پورا علاقہ اندرا گڈورا ادھر ایک گاؤں ہمارا دوسرا وگر گنڈ حسن ونی پورا علاقہ کرتا تھا یہ کام جس گھر میں جاؤ گے تو یہ لوم ملے گا سب جگہ مگر اب گنے چنے لوگ ہیں کچھ جنہوں نے یہ کام کیونکہ ہم بھی اب تنگ آ گئے ہم بھی اب چھوڑنے پہ آئے کیونکہ یہ کچھ چلتا نہیں مہنگائی نے آسمان چھو لیا لیکن ہمارے کو گاڑی اس پہ نہیں ملتا